نبی پاکن چھِ برونٛٹھ کنہِ بوزن وٲلۍ مُشرِک، 360 نَمن وٲلۍ مُشرِک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بہٕ عٲرقٕے یوت والہٕ پانس۔ برونٛٹھ کنہِ چھِ یہوٗد اور برونٛٹھ کنہِ چھِ تِم یِم زن مُسلمان چھِنہٕ، یا چھِ مُشرِک، نتہٕ چھِ یہوٗد، نتہٕ چھِ یہوٗدن تہٕ مُشرِکن ہی برونٛٹھ کنہِ نبی پاک سٕنٛز کلام بوزان۔ یِم چھِ اِنکار کران اورٕ۔ کیٛاہ چھِ کران؟ یِم چھِنہٕ ماننٕے۔ رۄب چھُ فرماوان پٔتۍ کِنۍ حضور علیہ الصلوۃ والسلام، یعنی وحی نا، رۄب چھُ فرماوان، ٹاٹھہِ نبی، تیٚلہِ تہِ چھُنہٕ یِمن دَکہٕ دیُن کینٛہہ۔ برونٛٹھ کنہِ چھُنہٕ کینٛگ صٲب کینٛہہ، بُخٲری صٲبُن صحبت یافتہٕ کینٛہہ، تیٚلہِ تہِ فتوا۔ برونٛٹھ کنہِ چھُنہٕ شوکت حسین کینٛہہ، برونٛٹھ کنہِ چھُ یہوٗدی، برونٛٹھ کنہِ چھُ مُشرِک۔ اور اِنکار چھُنہٕ کران عالمس، مُفتیس، مُقررس کینٛہہ، اِنکار چھُ کران تاجدارِ کائناتس۔ تُہۍ کھٔژوٕ نِندٕر شاید؟ تہٕ رۄب چھُس فرماوان، ٹاٹھہِ نبی، یِمن چھُنہٕ تیٚلہِ تہِ دَکہٕ دیُن، یِم چھِ تیٚلہِ تہِ اَنٕنۍ یُکُن۔ اگر حضوٗر تہِ فتوا بٲزی کرے، تُہۍ کھٔژوٕ نِندٕر؟ یہ فتوا بازی، یہ نکالنا، خدا کے عزت کی قسم کھا کر کہتا ہوں، جذبات میں آ کر نہیں، آپ کو سمجھانے کے لیے۔ یہ نقش کر لو اپنے سینوں پر، کشمیر کے جوانوں، یہ فتوا بازی، یہ مصطفیٰ کا طریقہ نہیں ہے، یاد رکھو۔ یہ نکالنا، یہ نکالنا، یہ نکالنا، یہ عبداللہ بن ابی کا طریقہ ہے۔ یہ جوڑنا، اندر کرنا قادری کا طریقہ نہیں ہے، مصطفیٰ کا طریقہ ہے۔ نارُک اظہار گوٚو پوٚز جذبُک اظہار، مگر سُہ گژھِ آسُن ادبس منٛز۔ مےٚ کٔرِو تۄہہِ بارہا عرض، یِمن چیٖزن بہٕ چھُس مُخٲلِف۔ تُہۍ تہِ کٔرِو تی تہٕ فرق کیٛاہ روزِ؟ مسجد گژھِ نہٕ گراوُنٛڈ بنُن، خاص کر مےٚ عٲجِز سُنٛد تہٕ میٲنِس فقیٖر سُنٛد نعرٕ گژھِ نہٕ دیُن کِہیٖنۍ۔ اَسہِ چھَنہٕ اَمِچ ضروٗرت۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ اور کم چھِ وۄنۍ برونٛٹھ کنہِ نبی پاکن بوزان؟ بیٚیہِ یہوٗدی۔ زیادٕ یُس جذبٲتۍ لول وول چھُ آسان، یہِ چھُ لپر وول، تٔمِس چھُ غصہٕ کھسان اَتھ پٮ۪ٹھ۔ یہِ کیٛازِ چھُ نرم لہجہٕ کران اویس قادری اختیار؟ اَتھ سوالس تہِ چھُ جواب أتھۍ آیتس منٛز۔ ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد: أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. فقل ربكم ذو رحمة واسعة. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: لما قضى الله الخلق كتب كتابا فهو عنده فوق عرشه، إن رحمتي وسعت غضبي، وفي رواية غلبت غضبي، متفق عليه. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. سٲرٕے جماعت، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا نورا من نور الله، وعلى آلك وأصحابك يا رحمة للعالمين، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين. اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم طهر قلوبنا من النفاق. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم خر لنا واختر لنا. آمين. وصلى الله وسلم على سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية برحمتك يا أرحم الراحمين. امام بخاری امیر المؤمنین فی الحدیث، رحمہ اللہ، تِمو چھُ بخاری شریفس منٛز یہِ چیٖز جٲیز قرار دِنہٕ خٲطرٕ اکھ باب قٲیِم کوٚرمُت، مسجد پاکس تھاوو أسۍ کٲنٛسہِ شخص سُنٛد ناو۔ مسجد پاک کرہون کٲنٛسہِ شخصس کُن منسوٗب، یہِ نہٕ ملکیتن نہٕ۔ مسجد فلانن۔ یِتھ پٲٹھۍ أسۍ تھاوان چھِ مسجد ناو مسجد شاہ جیلان، مسجد علمدار، مسجد سخی زین الدین، مسجد سلطان۔ امہِ آیہِ مسجدن ناو تھاوٕنۍ، یہِ چیٖز جٲیز قرار دِنہٕ خٲطرٕ چھُ امام بخاری علیہ رحمہن بخاری شریفس منٛز اکھ باب کوٚرمُت قٲیِم۔ یِمن چیٖزن منٛز چھِ برکت آسان۔ یہِ چھُ بُزرگن ہٕنٛدٮ۪ن مجرباتن منٛز تہِ آسان۔ ییٚلہِ وۄنۍ أکِس بُزرگ، پاک باز، ولی کٲمل، مرد حق سُنٛد مدفن روضے پاکٕے آسہِ مسجد سۭتۍ، اتھ منٛز کۭژاہ برکت آسہِ، اتھ منٛز کۭژاہ رحمت آسہِ۔ اسہِ چھُ حُکم حدیث پاکس منٛز، پنٕنۍ میت، پنٕنۍ مردٕ کٔرِوُکھ نیک مردن لرِ دفن۔ اسہِ چھُ یہِ حُکم حدیث پاکس منٛز۔ تتھ کیٛاہ وجہ چھُ؟ ہمساے نیک مرد سٕنٛدِ سۭتۍ واتہِ نفع۔ یُس تٔمِس بیٛاکھ ہمساے مردٕ آسہِ۔ تۄہہِ چھا توجہ؟ ییٚلہِ وۄنۍ حُکم چھُ حدیث پاکس منٛز نفع حٲصِل کرنہٕ خٲطرے پنُن مردٕ کرُن دفن نیک مردس لرِ، گوٚو یہِ چھُ حدیث پاکس منٛز صراحت، اتٮ۪ن چھُ رحمتُک مخصوٗص نزوٗل آسان۔ تۄہہِ چھا توجہ؟ یہِ چھِ میانہِ خٲطرٕ خصوٗصاً خوش نصیٖبی کہِ مےٚ میلیو آز 2014 پٮ۪ٹھٕ بیٚیہِ اَکہِ لَٹہِ موقعہٕ ییٚتٮ۪ن بیان کرنَس۔ اللہ رب العزت کٔرِن مےٚ عٲجزس تہٕ اسہِ ساروِین أمِس بابا صبور علیہ رحمہ سٕنٛدِس روحٲنی توجہس اُمیدوار۔ بیٚیہِ یُس خصوٗصی رۄب سٕنٛدِ رحمتُک نزوٗل چھُ اتھ مقامس پٮ۪ٹھ اتتھس، ییٚمیُک مےٚ یقیٖن چھُ، علم الیقیٖن۔ اللہ رب العزت کٔرِن اسہِ تتھ رحمتس تہِ اُمیدوار، یتھ سٲرسٕے بستی۔ بیٚیہِ چھِ بیٛاکھ خوش نصیٖبی، یُس یتھ مسجد پاکس تعمیٖر نو چھِ، یتھ أسۍ تعمیٖرس منٛز وٕنکیٚنس حٲضِر چھِ۔ اتھ تعمیٖر نوس یۄس سنگِ بُنیاد چھِ پیٚمٕژ، سۄ چھِ بدستِ پاکہِ مفسر قرآن، امیر شریعت جناب حضرت سید محمد قاسم شاہ بخاری رحمۃ اللہ تعالی علیہ رحمۃ واسعہ۔ کیازِ بہٕ چھُس نہٕ وٕچھان بخٲری صٲبس یتھ وادی گُلپوشس منٛز، یتھ پِروارِ منٛز چھُس نہٕ بہٕ وٕچھان بخٲری صٲبس پٔتمیو 50 ؤریو پٮ۪ٹھٕ ثٲنی کانٛہہ۔ ثٲنی کانٛہہ۔ تِہُنٛد رسوخ فی العلم، تِہُنٛد زہد و ورع، تِہُنٛد حب الاولیاء، تِہُنٛد تعلق بالاولیاء، تِہُنٛد وجدان، تِہُنٛد فصیح عربی اور تِہنٛز ندامت اور تِہنٛز فقیری۔ یہِ چھِ بیٛاکھ خوش نصیٖبی۔ بیٛاکھ چھُ رب العزت سُنٛد کرم اَسہِ پٮ۪ٹھ۔ اَسہِ منٛز چھِ یِتھوٕے یِمن بُزرگن ہٕنٛدۍ نموٗنہٕ موٗجوٗد، بُخٲری صٲبٕنۍ نموٗنہٕ، یاسین صٲبِ ہمدانی رحمہ اللہ، کۭتیاہ بُزرگ ٲسۍ سانہِ یتھ وادی منٛز، تِمو منٛز نموٗنہٕ۔ یہِ چھِ اکھ حقیٖقت، یہِ چھُنہٕ غلو کینٛہہ۔ یُس کثیر المطالع چھِ مذکوٗر، یِہٕنٛز بہٕ ذِکِر چھُس کران، مےٚ چھُ تَمیُک اعتراف۔ اللہ رب العزت کٔرنکھ ترقی عطا۔ یہِ چھُ خوش نصیٖبی، بہٕ عاجز چھُس وٕنکیٚنَس بیان کران نموٗنے اسلافس برونٛہہ کنہِ جناب حضرت علامہ شوکت حسین کینگ صاحب مدظلہ العالی، اللہ پاک کٔرِن یِمن زیٖٹھ عمر عطا۔ تہٕ ژوٗرِم یوٚت أژِتھ یَتھ پٮ۪ٹھ بہٕ مزیٖد خۄش گوس، سُہ گوٚو یہِ چیٖز کہِ ییٚتہِ چھِ جوانٕے یوت حٲضِر۔ بُزرگن ہُنٛد چھُ سایہِ موٗجوٗد، کینٛہہ سفید ریش چھِ تشریف فرما، یِہُنٛد چھُ سایہِ موٗجوٗد، مگر حُکُم چھُ لگان اکثریتس پٮ۪ٹھ۔ جوان ییٚلہِ انقلاب خٲطرٕ ابتداءً، ارادتاً تہٕ فکری طور تیار چھُ گژھان، ادٕ چھُ انقلاب گژھان شروع۔ تہٕ وٕنکیٚنَس چھُ بہتریٖن موقعہٕ مےٚ عاجزس تُہۍ کتھ سمجھاونہٕ خٲطرٕ، یُس وٕنکیٚنَس ماحول بنیو پوٗرٕ عالم اسلامس منٛز عموٗماً تہٕ خصوٗصاً برصغیرس منٛز، یُس ماحول بنیو نفرتُک، بغض و عنادُک، مخالفتُک، فتویٰ بٲزی ہُنٛد، مسلکی منافرتُک، ممبرن پٮ۪ٹھ یُس وٕنکیٚس نار پھٔہلاونُک ماحول چھُ بنیومُت۔ امہِ ماحول نِش اکھ بچنہٕ خٲطرٕ تہٕ بیٚیہِ اتھ ماحولس تدارک کرنہٕ خٲطرٕ، سدِ باب کرنہٕ خٲطرٕ چھُ وٕنکیٚنس مےٚ عاجز سٕنٛدِ خٲطرٕ بہتریٖن موقعہٕ تۄہہِ کتھ سمجھاوٕنۍ۔ کتھ کرو أسۍ ییٚتہِ پٮ۪ٹھ شروع، یِتھ پٲٹھۍ سمجھو أسۍ۔ میانہِ موضوعُک یُس عنوان چھُ از، یعنی أسۍ ونو میانہِ لیکچرُک یُس ٹائٹل چھُ از، سُہ چھُ سٲنِس پروردگار سٕنٛز رحمت کۭژاہ بٔڑ چھِ۔ یعنی وسیع کۭژاہ چھِ رب العزت سٕنٛز رحمت۔ توسع کوتاہ چھُ رب کریم سٕنٛدِس رحمتس اندر۔ أسۍ چھا سٲری سمجھن خٲطرٕ تیار؟ اللہ رب العزت دِیِن دیٖنُک فہم اَسہِ۔ مےٚ کَرے درٛیگامہٕ ماہِ رمضان المبارکہٕ کِس ترٛیٚیمِس جمعۃ المبارکہٕ کِس بیانس اندر اکھ کتھ عرض کہِ کیس آو اننہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ نِش۔ ییٚمۍ کیس کوٚر، تٔمِس ٲسۍ زٕ گواہ۔ اکھ گواہ اوس قبول، یعنی سُہ ہیٚکہِ ہا گوٲہی دِتھ شریعت مطابق۔ بیٚیِس متعلق ٲس نہٕ یہِ زان کینٛہہ کہِ یہِ ہیٚکیٛاہ شریعت مطابق گوٲہی دِتھ کِنہٕ یہِ چھا دیٖندار کِنہٕ۔ فاروق اعظم رضی اللہ عنہ فرمو أکِس شخصس، تٔمۍ شخصن کوٚر عرض، بہٕ حض زانن یہِ، یہِ حض چھُ دیٖندار۔ کتھ سمجھزیو۔ فرمونس، ژٕ کِتھ پٲٹھۍ زانہن؟ عرض کوٚرُن، بہٕ حض زانن یہِ، یہِ چھُ مےٚ مسجد منٛز وُچھمُت نیران، نماز پران۔ فاروق اعظم رضی اللہ عنہ فرموس واپس، نہ، ژٕ وَن مےٚ، أمِس سۭتۍ چھُتھا ژےٚ سفر کوٚرمُت کِنہٕ نہ؟ ژٕ وَن مےٚ، أمِس سۭتۍ چھُتھا ژےٚ کانٛہہ سودا کوٚرمُت کِنہٕ؟ وٕچھ حض، سوداہس چھا خۄدایس سۭتۍ تعلق کِنہٕ بندس سۭتۍ؟ بندس سۭتۍ۔ سفر کرنس چھا بندس بندس سۭتۍ تعلق کِنہٕ خۄدایس سۭتۍ؟ تۄہہِ چھا سمجھ یِوان؟ گوٚو، یِم گٔے معاملات۔ کیٛاہ گٔے؟ عدالتس منٛز، شریعت کِس عدالتس منٛز، شرعی عدالتس منٛز کُس گواہ چھُ لایق گواہ؟ لایق گوٲہی کُس گواہ چھُ؟ سُہ گژھِ آسُن دیٖندار۔ تٔمۍ سٕنٛز دیٖندٲری یی نہٕ مسجد منٛز وٕچھنہٕ کینٛہہ، سۄ یی وٕچھنہٕ یہِ کیُتھ چھُ پکان لُکن سۭتۍ۔ کتھ چھِ ژھوٚٹ یِژٕے۔ أمۍ سٕنٛز دیٖندٲری یی نہٕ وٕچھنہٕ اَمہِ سۭتۍ کینٛہہ، یہِ کوتاہ وقت چھُ گُزاران مسجد منٛز، یہِ کوتاہ وقت چھُ گُزاران قرآنِ مجیٖد کِس تِلاوتس پٮ۪ٹھ۔ نہ، سُہ چھُ أمِس انفرٲدی پانس خٲطرٕ۔ دیٖندٲری ہُنٛد حُکُم یی لگاونہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ معاملات درست آسن، أمۍ سُنٛد سلوٗک احسن آسہِ والدینن سۭتۍ، بیٚنٮ۪ن باین سۭتۍ، ہمساین سۭتۍ، رشتہٕ دارن سۭتۍ، خوٗنی رشتس سۭتۍ، ہمساین سۭتۍ، مسلم رشتس سۭتۍ، انسٲنی رشتس سۭتۍ، یتھ منٛز غیر مسلم چھِ یِوان۔ چھُنا اَسہِ، تُہۍ دِیِو مےٚ جواب، چھُنا اَسہِ سمجھمُت غلط؟ دیٖندار گوٚو سُہ یُس زن پانٛژھ وقت کتہِ آسہِ؟ بے شک چھِ نماز عماد الدین، بے شک چھِ نماز سنگم، یعنی یہِ سرحد کفرس تہٕ اسلامس درمیان، تتھ چھُنہٕ کانٛہہ شک۔ بے شک چھِ نماز جامع عبادت، بے شک چھِ نماز معراج مومن، اتھ چھُنہٕ کانٛہہ شک۔ لیکن یُس نماز آسہِ پران، صرف نماز پرنہٕ سۭتی یِیہِ أمۍ سٕنٛدِ دیٖندٲری ہُنٛد حُکم لگاونہٕ؟ نہ۔ وٕچھنہٕ یی یہِ کیُتھ چھُ پکان انسانن سۭتۍ، یہِ کیُتھ چھُ پکان رۄبہٕ سٕنٛدِس مخلوٗقس سۭتۍ، یہِ کیُتھ چھُ پکان رۄبہٕ سٕنٛدِس عیالس سۭتۍ۔ تۄہہِ آیا کتھ سمجھ؟ دیٖن یُس چھُنا دیٖن، سٲنِس اتھ حنفی مذہبس منٛز چھِ، حنفی فقہس منٛز اکھ ٹیکسٹ بُک، متن، متن، تتھ چھِ ونان ہدایہ۔ کیٛاہ چھِس ونان؟ یہِ چھِ لیٚچھمٕژ علامہ مرغی نانین رحمتہ اللہ تعالیٰ علیہن 13 ؤرین روزدر روٗزِتھ۔ تُہۍ وٕچھِو کم پرسنلٹیز، کم جبال العلم، کم شخصیات چھِ، کم فقہا، کم علماء چھِ سٲنۍ اکابرین ٲسمٕتۍ۔ بیٚیہِ نہٕ أکسٕے علمس منٛز، پرٛٮ۪تھ کُنہِ مٲدانس منٛز۔ مگر اَسی توٚگ نہٕ۔ تَلہٕ سا میٲنۍ بٲے پَرن، اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا محمد وبارك وسلم عليه۔ تُہۍ چھِو سٲری کَتھِ سۭتۍ؟ تھٲیِو تشریٖف، تھٲیِو تشریٖف۔ اتھ ہدایس چھُنا ہدایہ کتاب، ییٚمِچ یہِ ذِکِر أسۍ کران۔ مٲنۍتو، یوٗتاہ سٲرسٕے دیٖنس منٛز اَسہِ مسٲیِل چھِنا ضروٗرت۔ کیٛاہ؟ ٹھیٖک چھا؟ بہٕ سمجھاو تۄہہِ یِتھَے پٲٹھۍ۔ تِم چھِ اَتھ أکِس کِتابہِ منٛز۔ یِتھ پٲٹھۍ یی تۄہہِ سمجھ۔ ٹھیٖک چھا؟ وۄنۍ کرو أسۍ یِتھ پٲٹھۍ، أسۍ دَپو دیٖن چھُ اَتھ أکِس کِتابہِ منٛز۔ مثال نا، اَتھ أکِس کِتابہِ کرو أسۍ ژور حصہٕ۔ کٔژ حصہٕ کرو؟ کتھ سمجھزیو۔ یہِ نماز، یِم روزٕ، یہِ حج، یِم عبادات چھِنا، یِم چھِ یِوان ہدایہس منٛز اکھ حصہٕ۔ کٔژ حصہٕ؟ اکھ حصہٕ۔ یعنی عبادات چھِ یِوان ہدایہس منٛز کٔژ حصہٕ؟ 50%۔ ترٛےٚ حصہٕ کیٛاہ چھُ؟ 75% کیٛاہ چھُ؟ تۄہہِ چھا توجہ؟ یعنی اکھ حصہٕ دیٖن، دیٖنس چھِ ژور حصہٕ۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ سمجھو أسۍ۔ اکھ حصہٕ دیٖن چھُ عبادات۔ اتھ منٛز آو یہِ نوافل، اتھ منٛز آو تہجد، اتھ منٛز آو اشراق، اتھ منٛز آو چاشت، تمام نماز، صلاۃ التسبیح، صلاۃ الحاجہ، صلاۃ التوبہ، تمام عبادات، اتھ منٛز آیہِ روزٕ، اتھ منٛز آیہِ تلاوت، اتھ منٛز آو حج، اتھ منٛز آو عمرہ، اتھ منٛز آیہِ قربٲنی۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ کٔژ حصہٕ دیٖن چھُ؟ ترٛیٚیِس دیٖن کیٛاہ چھُ؟ ترٛیٚیِس دیٖن یُس چھُ، سُہ چھُ صرف معاملات۔ جوانو، جواب دِیِو، کتھ سمجھِو۔ ترٛیٚیِس دیٖن کیٛاہ چھُ؟ تھٲیِو نظر، معاملاتن ہُنٛد تعلق کس کس سۭتۍ چھُ؟ انسانس، بندس۔ گوٚو، 50% دیٖن چھُ خۄدایس کرٕنۍ بنٛدٕ سٕنٛز عبادت، 75% دیٖن چھُ بنٛدس پکُن، بنٛدس سۭتۍ رُت۔ بنٛدس پکُن، مقتدی امامس سۭتۍ، شاگرد استادس سۭتۍ، امام مقتدیس سۭتۍ، استاد شاگردس سۭتۍ، طٲلب مرشدس سۭتۍ، مرشد طٲلبس سۭتۍ، دوست دوستس سۭتۍ، رشتہٕ دار رشتہٕ دارس سۭتۍ، بوے بٲیِس سۭتۍ، بیٚنہِ بیٚنہِ سۭتۍ، بوے بیٚنہِ سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، مول موج عیالس سۭتۍ، عیال مٲلِس ماجہِ سۭتۍ، ہمساے ہمسایس سۭتۍ، دُکاندار خریدارس سۭتۍ، خریدار دُکاندارس سۭتۍ، ڈاکٹر پیشنٹس سۭتۍ، پیشنٹ ڈاکٹرس سۭتۍ، جج مُلزمس سۭتۍ یا مُجرمس سۭتۍ۔ یِتھے پٲٹھۍ نِیِو تھانہٕ، یِتھے پٲٹھۍ نِیِو تُہۍ کانٛہہ تہِ کٲم۔ مےٚ باسان، تۄہہِ آیہِ نہٕ شاید کتھ سمجھ۔ گوٚو مسجد منٛز گۄڈٕنِکِس صفس، بہٕ چھُس نہٕ مُخالفت کران، بہٕ چھُس کتھ سمجھاونٕچ کوٗشش کران۔ أسۍ سٲری گژھو آسٕنۍ گۄڈٕنِکِس صفس منٛز بیہنہٕ وٲلۍ، کوٗشش کرن وٲلۍ آسٕنۍ۔ اَمیُک مطلب گوٚو نہٕ، نہ، اَسہِ چھِ مسجد ترٛاوٕنۍ، نعوذ باللہ، نہ، بہٕ چھُس کتھ سمجھاوان۔ گوٚو، اَمیُک مطلب گوٚو، ضروٗری چھُنہٕ یہِ، یُس مسجد ہٕنٛدِس صفس منٛز گۄڈٕنیتھ آسہِ تہٕ یہِ کیٛاہ آسہِ؟ دیٖندار۔ گوٚو، ضروٗری چھُنہٕ یُس ممبر پاکس کھوٚت، بہٕ کھوٚتُس، یہِ کیٛاہ، بہٕ کیٛاہ آسہٕ؟ دیٖندار۔ بہٕ چھُس پران قال، قال رسول اللہ، بہٕ کیٛاہ آسہٕ؟ دیٖندار۔ یہِ تہِ چھُنہٕ ضروٗری کینٛہہ یُس سوموس ڈرائیور آسہِ، سُہ کیٛاہ آسہِ؟ بے دیٖن۔ خبر تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ چھُنہٕ ضروٗری کینٛہہ یُس قرآنِ مجیٖد بچن پرناوان آسہِ، سُہ کیٛاہ آسہِ؟ مُکمل دیٖندار۔ یہِ تہِ چھُنہٕ ضروٗری کینٛہہ یُس پینٹر آسہِ، باربر آسہِ، تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ کارپینٹر آسہِ، فارمر آسہِ، شاپ کیپر آسہِ، پرین شیو آسہِ، تمیُک مطلب گوٚو یہِ چھُ بے دیٖن۔ ہے، تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ أسۍ چھِ دیٖن سمجھان تی، یہِ اَسہِ پنُن ذہن چھُ، سون ذہن چھُ تنگ، دیٖن تہِ چھُ تنگ۔ أسۍ چھِ دیٖن سمجھان تی، یہِ اَسہِ دِل چھُ، سٲنۍ دِل چھِ لۄکٕٹۍ مۄکٕٹۍ تنگ، دیٖن تہِ چھُ تنگ۔ دیٖن چھُ سٮ۪ٹھاہ وسیع، سٮ۪ٹھاہ وسیع، سٮ۪ٹھاہ وسیع۔ تہٕ دوستو، أزیُک موضوع یُس چھُ، أزکہِ موضوعُک عنوان یُس چھُ، یہِ چھُ رۄبِ کریٖم سٕنٛدِ رحمتٕچ وُسعت۔ سٲنِس پالن ہارس، سٲنِس پروردگارس، سٲنِس مربیس، سٲنِس خالقس تہٕ مالکس، سٲنِس قٲدرس، سٲنِس ستارس، سٲنِس مؤخرس، سٲنِس غنیس تہٕ مغنیس کۭژاہ چھِ رحمت وسیع، یہِ کۭژاہ بٔڑ چھِ یہِ رحمت۔ ادٕ یی پتہٕ اسہِ سمجھ رۄب کِتھ پٲٹھۍ چھُ بندن سۭتۍ پکان، أسۍ کِتھ پٲٹھۍ چھِ پکان تہٕ اَسہِ کِتھ پٲٹھۍ اوس۔ تیٚلی ہٮ۪کو أسۍ یہِ 75% دیٖن پانس منٛز أنِتھ۔ کتھ آیوا میانیو بایو سمجھ؟ بور ما گٔیوٕ؟ مُشکِل ما چھُ سمجھُن؟ آسان۔ مےٚ کوٚر تۄہہِ عرض، سانہِ موضوعُک عنوان چھُ سٲنِس پروردگار سٕنٛز رحمت کۭژاہ چھِ۔ یہِ موضوع کیازِ کوٚر از بیان کرنہٕ خٲطرٕ منتخب؟ وجہ چھُ عالمِ اسلامس منٛز عموماً، خصوصاً برصغیرس منٛز تہٕ سٲنۍ کٔشیٖر تہِ چھِ یِوان تٔتھۍ منٛز، اکھ ماحول چھُ بنیومُت نفرتُک، چھا؟ بغض و عنادُک۔ یہِ چھُنہٕ وۄنۍ ممبرنٕے یوت پٮ۪ٹھ، گرن منٛز گوٚو ٲستی، بازارن منٛز گوٚو ٲستی، رشتن منٛز گوٚو ٲستی۔ یعنی انسٲنیت ناوُک چیٖز چھُنہٕ اَسہِ منٛز موٗجوٗد۔ الٹہٕ چھِ أسۍ سمجھان أسۍ چھِ صحیح۔ مرض چھُ کینسرُک، رب العزت بچٲوِن۔ بے خبر چھِ ییٖتیٛاہ، اَسہِ چھُ پتہ اَسہِ چھُنہٕ سٕژنہِ ترٛوٚس تہِ لوٚگمُت۔ اللہ رب العزت دِیِن دیٖنُک فہم۔ مقصد چھُ، أسۍ گٔژھۍ بنٕنۍ پٔزۍ پٲٹھۍ دیٖندار۔ سُہ بنو أسۍ تیٚلہِ، ییٚلہِ 75% دیٖندٲری اَسہِ منٛز یِیہِ۔ سۄ دیٖندٲری چھِ بنٛدٕ پکہِ بنٛدس سۭتۍ رٕتۍ پٲٹھۍ۔ کروا شروع؟ اجازت چھا؟ تۄہہِ لول کرنہٕ خٲطرٕ چھُس بہٕ ییٚتھس حٲضِر۔ اللہ رب العزت دِیِن توفیق۔ یہِ چھِ سورۃ الانعامٕچ آیت نمبر 147، قرآن مجید۔ اللہ رب العزت چھُ فرماوان رسول رحمتن صلی اللہ علیہ وسلم، فرماوان چھِکھ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ فرمٲیِو حض، کتھ سمجھزیو تُہۍ۔ أزیُک خطیب، أزیُک مقرر، أزیُک مبلغ، بہٕ وَنہٕ پَنُن، بہٕ وَنہٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد کینٛہہ۔ بہٕ کَتہِ چھُس تہٕ قرآن کَتہِ چھُ؟ میٲنِس بیانَس تہٕ قرآنِ مجیٖد کِس بیانَس کۭژاہ فرق چھِ؟ تُہۍ کٔرِو پانَے یہِ جج۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یتھ ٲخر زمانس منٛز یُس بہٕ مبلغ چھُس، تۄہہِ برونٛٹھ کنہِ تبلیغ کران، تُہۍ وٕچھِو، بہٕ وَنہٕ پننُے، میٲنِس بیانس تہٕ قرآنِ مجیٖد کِس بیانس کۭژاہ فرق چھِ؟ بہٕ کیٛاہ سمجھٕ پانہٕ تہٕ بہٕ کیٛاہ دِمہٕ قومس؟ اللہ تعالیٰ چھُ فرماوان، یا رسول اللہ، فقل ربکم، تُہۍ فرمٲیِو حض یِمن، کمن؟ تِنن أسۍ وٕنۍ تفسیٖر سۭتۍ۔ نبی پاک علیہ الصلوۃ والسلامس کم ٲسۍ تمہِ ساتہٕ بٕتھِ کنہِ آڈینسز، سامعیٖن کم ٲسۍ، کمن متعلق چھُ حُکم؟ تُہۍ فرمٲیِو حض یِمن، یِمن فرمٲیِو حض تُہۍ، یُس تُہُنٛد رۄب چھُ، یُس تُہُنٛد پروردگار چھُ، یُس تُہُنٛد پالن ہار چھُ، یُس تُہُنٛد مربی چھُ، یُس تۄہہِ پرورش چھُو کران، ذو رحمۃ واسعہ، سُہ چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ بیٚیہِ کَرٕ بہٕ رِپیٖٹ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ فرمٲیِو حض یِمن، مےٚ کوٚر تۄہہِ وٕنۍ عرض، تِنن أسۍ وٕنۍ کمن، تُہۍ فرمٲیِو حض یِمن کہِ یُس تُہُنٛد پروردگار چھُ، سُہ چھُ سٮ۪ٹھاہ وسیع رحمتُک، وۄنۍ ما چھُو تۄہہِ بوزان، مٲلِک۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، یِمن، کمن؟ کمن؟ تِنن وۄنۍ اَسہِ تفسیٖر سۭتۍ کمن؟ یِمن فرمٲیِو حض تُہۍ، تُہُنٛد رۄب، تُہُنٛد پروردگار، تُہُنٛد پالن ہار، تُہُنٛد مربی، یہِ ہسا چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ اما امہِ فرماونٕچ ضروٗرت کیٛاہ پیٚیہِ؟ تمہِ ساتہٕ سُچویشن کیٛاہ ٲس، کنڈِشن کیٛاہ ٲس؟ بوٗزِو۔ صرف کرٕ بہٕ زٕ تفسیٖر بیان، اکھ ابن کثیر، بیٚیہِ روح المعانی۔ ابن کثیر امہِ سببہٕ مےٚ چھِنہٕ اہلِ اعتقادٕے یوت بوزان کینٛہہ، مےٚ چھِ اہل الحدیث تہِ بوزان۔ چونکہ ابن کثیر چھِ تِم معتبر مانان، تہٕ رب العزت دِیِن مےٚ ہمیشہِ پرٛٮ۪تھ کٲنٛسہِ تام دیٖنِ متیٖنٕچ کتھ واتناونُک توفیق۔ ابن کثیر سۭتۍ پکن تِم برونٛٹھ۔ تۄہہِ چھا توجہ؟ روح المعانی چھِ اکابر علماء دیوبندن نِش اسہِ کتبن منٛز تہِ وُچھمُت، بیاناتن منٛز تہِ گوشن گوٚمُت کہ روح المعانیس متعلق چھِ اکابر علماء دیوبند دعا کران کہ رب دِیِن برصغیر کٮ۪ن علماہن روح المعانی پرنُک توفیق۔ یہِ چھِ جامع تفسیر آلوسی بغدادی علیہ رحمہ۔ تۄہہِ ما کھٔژ نِندٕر؟ یِم زٕ تفسیٖر چھِ، تاکہِ یِم زن دیوبندی مکتبہ فکرس سۭتۍ تعلق آسن تھاوان، تِم تہِ سمجھن کتھ، یِم زن اہل حدیث برادری سۭتۍ تعلق آسن تھاوان، تِم تہِ سمجھن کتھ۔ تہٕ أسۍ گٔے شانِ اللہ پرن وٲلۍ ٲسِتھٕے۔ تۄہہِ چھا توجہ؟ یُس بہٕ ونان چھُس نا، یہِ دیوبندی برادری تہِ سمجھِ، اہل حدیث برادری تہِ سمجھِ، جماعت اسلامی برادری تہِ سمجھِ، تۄہہِ چھا توجہ؟ کٲنٛسہِ زیادٕ یُس جذبٲتۍ لول وول چھُ آسان شانِ اللہ پرن وول، تٔمِس چھُ غصہٕ کھسان اتھ پٮ۪ٹھ۔ یہِ کیٛازِ چھُ نرم لہجہٕ کران اویس قادری اختیار؟ اتھ سوالس تہِ چھُ جواب أتھۍ آیتس منٛز۔ تۄہہِ چھا توجہ؟ گۄڈٕ سمجھو تُہۍ کتھ۔ ییٚتٮ۪ن چھُ فیضان صٲب، ییٚمہِ سایڈٕ چھُ شہباز صٲب۔ فیضان صٲب سوٗز نذیٖر صٲبن کانٛہہ رُت چیٖز ہٮ۪تھ۔ یہِ دِ سا ژٕ شہباز صٲبس، أمِس دپ، یتھ چیٖزس پٮ۪ٹھ کر محنت، ژٕ ہسا گژھکھ کامیاب۔ ژٕ گژھکھ کامیاب۔ نعوذ باللہ، شہباز صٲب چھُنہٕ مانان، یہِ چھُ بُتھ پھِران کٔمِس؟ فیضان صٲبس۔ سمجھ چھُوا کتھ یِوان؟ فیضان صٲب چھُ ونان نذیٖر صٲبس، أمۍ حظ پھُر بُتھ۔ اور نذیٖر صٲب چھُ پانہٕ تہِ وٕچھان، أمۍ پھُر بُتھ۔ نذیٖر صٲب چھُس واپس ونان، ادٕ مجبوٗری کیٛاہ چھِ، وَلہٕ اَن واپس یہِ چیٖز۔ گوٚژھ نا یی ونُن؟ گوٚژھُس نا یی ونُن؟ ییٚلہِ نہٕ یہِ چیٖز چھُ رٹان، یہِ اوس أمۍ سٕنٛدِ فٲیدٕ خٲطرٕ، وَلہٕ اَن واپس۔ تُہۍ چھِو کتھٕے کران۔ یی گٔژھ نا عقل ونٕنۍ۔ مگر نذیٖر صٲب چھُ أمِس الٹہٕ ونان، فیضان صٲبس، دپان چھُس، أمِس دپ شہباز صٲبس، ژےٚ چھے نہٕ پتہ نذیٖر صٲبس کوتاہ بوٚڑ دِل چھُے۔ امیُک مطلب چھُ کیٛاہ؟ ہے، تۄہہِ چھا کتھ سمجھ یِوان؟ یی تۄہہِ یِتھ پٲٹھۍ سمجھ، بوٗزِو۔ تُہۍ مہٕ کٔرِو ڈِسٹرب کِہیٖنۍ۔ مےٚ آو واریاہ کٲلۍ از امہِ آیہِ کتھ کرنس لطف۔ مےٚ باسان واریاہ کٲلۍ۔ فقل ربکم۔ ٹاٹھہِ نبی، تُہۍ فرمٲیِو یِمن۔ وۄنۍ وٕچھو أسۍ یِم کم چھِ، بٕتھِ کنہِ کم چھِ بوزن وٲلۍ۔ بوزن وٲلۍ چھِ ابن کثیر لیکھان، فإن کذبوک۔ ٹاٹھہِ نبی، اگر تۄہہِ مُتعلق یِمو ووٚنوٕ تۄہہِ، تُہۍ حظ چھِو اپزیٲرۍ، نعوذ باللہ۔ یا محمد، ابن کثیر لیکھان، یا محمد صلی اللہ علیہ وسلم، مخالفوک من المشرکین، مخالفوک من المشرکین والیہود ومن شابہہم۔ نبی پاکن چھِ برونٛٹھ کنہِ بوزن وٲلۍ مشرک، 360 نمن وٲلۍ مشرک۔ تۄہہِ چھُوا ییٚتہِ کِنہٕ نہ؟ یہِ نا بہٕ عٲرقٕے یوت والہٕ پانس۔ برونٛٹھ کنہِ چھِ یہوٗد اور برونٛٹھ کنہِ چھِ تِم یِم زن مُسلمان چھِنہٕ، یا چھِ مشرک، نتہٕ چھِ یہوٗد، نتہٕ چھِ یہوٗدن تہٕ مشرکن ہی برونٛٹھ کنہِ نبی پاک سٕنٛز کلام بوزان۔ تہٕ یِم چھِ انکار کران اورٕ۔ کیٛاہ چھِ کران؟ یِم چھِنہٕ ماننٕے۔ تہٕ رۄب چھُ فرماوان پٔتۍ کِنۍ حضور علیہ الصلوۃ والسلامن، یعنی وحی نا، رۄب چھُ فرماوان، ٹاٹھہِ نبی، تیٚلہِ تہِ چھُنہٕ یِمن دکہٕ دیُن کینٛہہ۔ برونٛٹھ کنہِ چھُنہٕ کینٛہہ صٲب کینٛہہ۔ بُخٲری صٲبُن صحبت یافتہٕ کینٛہہ، تیٚلہِ تہِ فتوا۔ برونٛٹھ کنہِ چھُنہٕ شوکت حسین کینٛہہ، برونٛٹھ کنہِ چھُ یہوٗدی، برونٛٹھ کنہِ چھُ مُشرِک۔ اور انکار چھُنہٕ کران عالمس، مفتیس، مقررس کینٛہہ، انکار چھُ کران تاجدارِ کائناتس۔ تۄہہِ کھٔژوٕ نِندٕر شاید۔ تہٕ رۄب چھُس فرماوان، ٹاٹھۍ نبی، یِمن چھُنہٕ تیٚلہِ تہِ دکہٕ دیُن، یِم چھِ تیٚلہِ تہِ انٕنۍ یِکُن۔ اگر حضوٗرو تہِ فتوا بٲزی کرے، تۄہہِ کھٔژوٕ نِندٕر۔ یہ فتوا بازی، یہ نکالنا، خدا کے عزت کی قسم کھا کر کہتا ہوں، جذبات میں آ کر نہیں، آپ کو سمجھانے کے لیے۔ یہ نقش کر لو اپنے سینوں پر، کشمیر کے جوانوں، یہ فتوا بازی، یہ مصطفیٰ کا طریقہ نہیں ہے، یاد رکھو۔ یہ نکالنا، یہ نکالنا، یہ نکالنا، یہ عبداللہ بن ابی کا طریقہ ہے۔ یہ جوڑنا، اندر کرنا قادری کا طریقہ نہیں ہے، مصطفیٰ کا طریقہ ہے۔ نارُک اظہار گوٚو پوٚز جذبُک اظہار، مگر سُہ تہِ گژھِ آسُن ادبس منٛز۔ مےٚ کریو تۄہہِ بارہا عرض، یِمن چیٖزن بہٕ چھُس مُخٲلِف۔ ییٚلہِ تُہۍ تہِ کٔرِوُن تی تہٕ فرق کیٛاہ روزِ؟ مسجد گژھِ نہٕ گراوُنٛڈ بنُن، خاص کر مےٚ عٲجِز سُنٛد تہٕ میٲنِس فقیٖر سُنٛد نعرٕ گژھِ نہٕ دیُن کینٛہہ۔ اَسہِ چھَنہٕ اَمِچ ضروٗرت کینٛہہ۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ اور کم چھِ وۄنۍ برونٛٹھ کنہِ نبی پاکن بوزان؟ بیٚیہِ یہوٗدی۔ یہِ کُس لیکھان؟ ابن کثیر۔ رۄب چھُس فرماوان، فقل ربكم ذو رحمة واسعة۔ یِم نزدیٖک اننہٕ خٲطرٕ، یِم قریٖب اننہٕ خٲطرٕ، یِم کامیاب بناونہٕ خٲطرٕ، یِہنٛزِ دگہِ۔ یِمن فرماوس، ٹاٹھۍ نبی فرماوُکھ، ہو مہ کٔرِو یہِ، ہو مہ ژٔلِو، ہو مہ کٔرِو مخالفت، ہو مہ جُٹلٲیِو، ہو مہ گٔژھِو دوٗر۔ تُہُنٛد پروردگارا چھُ مےٚ شیٚچھ سوزان، تۄہہِ سوزان شیٚچھ مےٚ اَتھِ۔ فرماوان چھُ، تُہۍ یِیِو یِکُن، تُہۍ وٕچھِو میٲنۍ رحمت کۭژاہ وسیع چھِ۔ یہِ چھُ طریٖقہٕ، یہِ چھُ طریٖقہٕ۔ تۄہہِ چھا سمجھ یِوان؟ بہٕ تہِ بوٗزِو۔ یہِ چھُنہٕ بہٕ لیکھان، بہٕ وَنان کینٛہہ، یہِ چھُ حافظ ابن کثیر وَنان، فرماوان، خۄدایَن کیٛازِ فرموو ٹٲٹھِس نبیَس یِمَن فرماو حض، تُہٕنٛدِس پروردگار سٕنٛز رحمت، سُہ حض چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ ابن کثیر لیکھان، دپان، وهذا ترغيب لهم في ابتغاء رحمة الله الواسعة۔ دپان، یہِ فرموو رۄبن امہِ موٗجوٗب یِمن مُشرِکن تہٕ یہوٗدین نبی پاکن ہٕنٛدِ ذٔریعہٕ، تاکہِ تِم تہِ بنن طٲلب امہِ رحمتٕکۍ، تِم تہِ روزن نہٕ امہِ رحمت نِش دوٗر۔ وۄنۍ یُس پٔزۍ پٲٹھۍ دیٖن آسہِ کران رِپرٛزنٹ، پارٹی آسہِ نہٕ رِپرٛزنٹ کران، ایجنسی آسہِ نہٕ رِپرٛزنٹ کران۔ تۄہہِ چھا کتھ سمجھ یِوان کِنہٕ نہ؟ پوٚز ؤنۍزیو، تٔمۍ سٕنٛدِ بیانُک طریٖقہٕ آسیا قرآن کِنہٕ پنٕنۍ خٲہِش؟ کتھ کٔرِو۔ اچھا، بیٛاکھ طریٖقہٕ چھُ، ییٚمہِ ساتہٕ وۄنۍ چیٖز سوٗز نذیٖر صٲبن فیضان صٲبس اَتھِ، شہباز صٲب چھُنہٕ رٹنہٕ خٲطرٕ۔ نذیٖر صٲب چھُ توتہِ زور کران فیضان صٲبس، أمِس وَن، ژٕ یہِ بہٕ دِمے ہُہ، ژٕ یہِ بہٕ دِمے یہِ۔ کیٛازِ ژےٚ چھے نہٕ پتہ بہٕ کوتاہ آسن وول چھُس۔ مثال، تۄہہِ چھا کتھ سمجھ یِوان؟ تُہۍ کیٛاہ سمجھِو؟ ہے، نذیٖر صٲب چھُ شاید محتاج۔ یی سمجھ نا؟ أمِس چھُ شاید کیٛاہ تام شہباز صٲبٕنۍ ضروٗرت۔ تی سمجھوا؟ ییٚتٮ۪ن کیٛاہ سمجھو؟ یِم کٲفِر مُشرِک چھِ کران اِنکار، یہوٗدی چھِ کران اِنکار۔ رۄب چھُ فرماوان ٹٲٹھِس نبیَس، اَدٕ چھِ اِنکار کران، توتہِ فرماو ژٕ یِمن، ؤلِو، ؤلِو تُہۍ، تُہُنٛد رۄب چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ یہِ کیٛاہ رۄب زارٕ پار ہیوٗ کران، نعوذ باللہ؟ تی چھُنہ باسان؟ مگر بوٗزِو کتھ کیٛاہ چھِ، بوٗزِو کتھ کیٛاہ چھِ۔ وهو الغفور الودود، ودود۔ وهو الغفور الودود۔ رب فرماوان پانے قرآنس منٛز، فرماوان ہو بہٕ چھُسو غفور۔ غفور گوٚو مغفرت کرن وول۔ غفور کیٛاہ حض گوٚو؟ مغفرت کرن وول۔ یُس یوٗتاہ طاقتہٕ وول آسہِ پاورس منٛز انسان حض، پتہٕ کرِ تٔمۍ سٕنٛز کانٛہہ مخالفت، تیٖژ کیٛاہ کھسہِ ہُمِس؟ شرارت۔ دپہِ مےٚ یِیہِ ہستی سۭتۍ کوٚر أمۍ ٹکر۔ رب چھُ مالک، خالق، قٲدر مطلق۔ یہِ چھُ غفور، ییٚلہِ کانٛہہ مخالفت کٔرِتھ چھُس برونٛٹھ کُن یِوان، گردن بۄن کُن ژھٕنتھٕے یوت، یہِ چھُس کران مغفرت۔ اما کیٛازِ مغفرت کیٛازِ چھُس کران؟ یہِ قٲدر چھُ۔ فرماوان ودود، ودود چھُ وُدٕ منٛز درٛامُت، وُد گوٚو محبت۔ فرماوان رب چھُنہ محبت کران، تمہِ محبت سببہٕ چھُ یہِ مغفرت کران۔ گوٚو مغفرتس کیٛاہ چھُ سبب؟ کتھ کٔرِو۔ محبت۔ محبت۔ گوٚو ربس چھُنہٕ حاجت۔ تہ جوانو زُوو ونو کتھ سمجھتو۔ پتہ پھیرِو نہ تہٕ۔ کتھ سمجھتو۔ ربس چھُنہٕ حاجت۔ رب چھُ حاجتہٕ نِش منزہ تہٕ پاک۔ کیٛازِ؟ قل هو الله، الله الصمدس پٔرِو تفسیر، تفسیر بیضاوی۔ كل شيء يحتاج إليه۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ حاجت رب سُنٛد۔ ولا يحتاج إلى أحد۔ رب چھُنہٕ پانہٕ کٲنٛسے ہُنٛد محتاج۔ ربس چھُنہٕ کُنہِ چیٖزُک حاجت۔ سُہ چھُ امہِ نِش سبحان منزہ تہٕ۔ تیٚلہِ کیٛازِ فرمووُن ٹٲٹھِس نبیَس، یِمو حض کوٚرُے انکار، فَإِن كَذَّبُوكَ فَقُل رَبُّكُمْ ذُو رَحْمَةٍ وَاسِعَةٍ۔ انکار کوٚر یہوٗدیو، انکار کوٚر مشرکو، انکار کٔرِتھ فرماوُکھ، ؤلِو یہوٗدیو، ؤلِو مشرکیٖنو، تۄہہِ نہ دِنہٕ سزا کانٛہہ، تُہُنٛد پروردگار چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ یہِ کیٛازِ فرماوان رب؟ فرماوان امہِ موٗجوٗب رب چھُ محبت کرن وول۔ رب کیٛاہ چھُ؟ محبت کرن وول۔ محبت کرن وول۔ کیٛاہ ووٚن میٖرک صٲبن؟ مےٚ گٔیو مٔشِتھ رٲتۍ وَنُن۔ سید میٖرک شاہی، سون فقیٖر قلندر زمان، حضرت فقیٖر غلام قادر خاکسار رحمہ اللہ، ییٚلہِ تہِ تِم میٖرک صٲبٕنۍ ذِکِر ٲسۍ کران، تِم ٲسۍ نہٕ زٕہٕنۍ ناو وَنان، تِم ٲسۍ ہمیشہِ فرماوان بادشاہ۔ کیٛاہ ٲسۍ فرماوان؟ ہمیشہِ ٲسۍ فرماوان بادشاہ۔ تِمن نِش تہِ چھُ مےٚ بوٗزمُت، ییٚتہِ کٮ۪ن کینٛژن افرادن نِش تہِ چھُ مےٚ بوٗزمُت، ییٚمہِ ساتہٕ میٖرک صٲب سفرس منٛز ٲسۍ رحمتہ اللہ تعالیٰ علیہ، پننِس أکِس روحٲنی سفرس منٛز، واریاہن ؤرین چھُ تِمو گُر تھوٚومُت گٔنٛڈِتھ ییٚتھی۔ تُہۍ چھِوا ییٚتہِ؟ برٛیٚیہِ کُجہِ۔ پتہٕ ٲسۍ تِم کینٛژن مخصوٗص جاین واتان کینٛہہ رِزق حٲصِل کرنہٕ خٲطرٕ۔ سُہ رِزق ٲسۍ تِم جمع کران، شامس ٲسۍ پتہٕ گرِ درٛٲمتٮ۪ن درویشن کھیاوان۔ یہِ چھُ گۄڈٕ بوٗزمُت مےٚ پننِس فقیٖرس نِش اشمُقامہٕ۔ یہِ تہِ چھِ اکھ خصوٗصیت۔ تہٕ میٖرک صٲب کیٛاہ ٲسۍ فرماوان رحمتہ اللہ تعالیٰ علیہ؟ وٕچھ کوتاہ اوسُس مخلوٗقُک محبت۔ ییٖتیٛاہ نہٕ گرن انان، تتھ ونو بیچھِتھ۔ پتہٕ ہُمن کھیاوان تہٕ امی میٖرک صٲبن ووٚن، دوٚپُن، محبت کر ہر کس۔ کیٛاہ ووٚنُن؟ محبت کر ہر کس۔ ہر کس کیٛاہ حض گوٚو؟ محبت کیٛاہ حض گوٚو؟ ہر کس کیٛاہ گوٚو؟ پرٛٮ۪تھ کٲنٛسہِ۔ أمۍ کٔرا تخصیٖص؟ أمۍ کوٚڑا کانٛہہ نٮ۪بر؟ محبت کر ہر کس۔ دوٚپُن، یہِ چھُے توحیٖدِ پُر مس۔ یہِ چھُے توحیٖدِ۔ ہر کسس محبت کرٕنۍ چھِنہٕ بندٕ سٕنٛز کٲم کینٛہہ، یہِ چھِ خۄداے سٕنٛز کٲم۔ ہر کسس کُس چھُ محبت کران؟ ییٚلہِ وۄنۍ بندٕ کرِ ہر کسس محبت، یِہوٚے گوٚو تخلقوا بأخلاق اللہ۔ رب فرماوان، تُہۍ أنِو پانس منٛز میٲنۍ اخلاق۔ تُہۍ أنِو پانس منٛز میٲنۍ اخلاق۔ رب سُنٛد اکھ خلق چھُ، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ کران کیٛاہ؟ ؤنِو حض، ؤنِو۔ یُس وۄنۍ علمدار سُنٛد نعرٕ دِیہِ، زٲنہٕ شاہ صٲبُن نعرٕ دِیہِ، سُلطان سُنٛد نعرٕ دِیہِ، دستگیٖر سُنٛد نعرٕ دِیہِ، أمِس گژھِ خاص خیال آسُن۔ نہ گژھِ یہِ لیکھنَس منٛز کٲنٛسہِ کینٛہہ بُرٕ بَلہٕ وَنُن، نہ گژھِ یہِ وَننَس منٛز کٲنٛسہِ کینٛہہ بُرٕ بَلہٕ وَنُن، نہ گژھِ یہِ وٕچھنَس منٛز کٲنٛسہِ ستاوُن، نہ گژھِ یہِ اَتھٕ سۭتۍ کٲنٛسہِ ستاوُن۔ تَمے چھُس وَنان جوانو، یہِ نعرٕ دیُن چھُ سہل، مگر اَتھ نعرَس پٮ۪ٹھ وُترُن چھُنہٕ سہل کَتھا۔ یہِ چھُ علمدار سُنٛد مِشن سٮ۪ٹھاہ کرٛوٗٹھ، میوٗٹھ تہِ چھُ، مگر کرٛوٗٹھ تہِ چھُ۔ یہِ چھُ منٛز اَتھس ہیوٚن نار، یِہوٚے نار روزُن دَزان۔ یہِ چھُ ژالُن۔ یہِ کیٛاہ چھُ؟ یہِ چھُ ژالُن۔ یہِ چھُ ژالُن ضروٗری۔ گوٚو، رۄبس چھُ محبت، تَمے چھُ فرماوان، "فقل ربكم ذو رحمة واسعة۔" ٹاٹھۍ نبی، یِمن یہوٗدٮ۪ن تہٕ مُشرِکن فرمٲیِو، تُہُنٛد رۄب چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ مخالفت کٔرِتھ، انکار کٔرِتھ، تیٚلہِ تہِ دعوت، تیٚلہِ تہِ دعوت نرمی منٛز۔ کتھ منٛز؟ بیٚیہِ یورٕ ؤنِتھ، ہے ؤلِو، رحمت چھِ سٮ۪ٹھاہ وسیع۔ ابن کثیر کیٛاہ لیکھان؟ "واتباع رسوله"، تاکہ ییٚلہِ یِم بوزن، پروردگار سٕنٛز رحمت چھِ سٮ۪ٹھاہ وسیع، سُہ چھُ سٮ۪ٹھاہ وسیع رحمتُک مٲلِک۔ یِم یِن واپس تہٕ یِم پکن نبیَس پتہٕ پتہٕ۔ یِم پکن نبی صٲبس پتہٕ پتہٕ۔ امہِ پتہٕ چھُ حافظ ابن کثیر رحمۃ اللہ تعالیٰ علیہ قرآن مجید چہِ باقی آیات انان۔ وٕچھ کیٛاہ فرماوان سورۃ الرعد، "وَإِنَّ رَبَّكَ لَذُو مَغْفِرَةٍ لِلنَّاسِ عَلَى ظُلْمِهِمْ۔" رۄب چھُ اتھ پٮ۪ٹھ قٲدِر، لُکن ہُنٛد ظُلُم یُس چھُ، رۄب کرِ تِمن تتھ پٮ۪ٹھ تہِ مغفرت۔ قٲدِر چھُ۔ بہٕ چھُس نہٕ ونان ظُلُم کٔرِو، بہٕ چھُس رۄب سٕنٛدِ رحمتٕچ وُسعت ونان قرآنِ مجید مطابق۔ بیٚیِس مقامس پٮ۪ٹھ سورۃ الحجر، رۄب فرماوان، "نبئ عبادی"، یا رسول اللہ، یِمن میانٮ۪ن بندن دِ حض خبر۔ تُہۍ وٕچھِو طریٖقہٕ کیٛاہ چھُ، اسلوٗب کیٛاہ چھُ، یِمن میانٮ۪ن بندن دِ خبر، دِ کمِچ؟ "انی انا الغفور الرحیم"، بہٕ چھُسو مغفرت کرن وول، بہٕ چھُسو رحم کرن وول۔ کٔرتن اسہِ تہِ مغفرت، کٔرتن اسہِ تہِ رحم۔ اغفر ذنوبنا یا غفار، استر عیوبنا، زدنا رزقنا، ارحم حالنا، تقبل توبتنا یا غفرانک انت الہادی لیس الہادی۔ اللہ رب العزت لٔژرٲیِن اَسہِ گۄناہو نِش۔ عفو کٔرِن سانہِ گۄناہ۔ سٲنۍ۔